اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرَکاتُہُ، مےٚ چھےٚ وۄمید تُہۍ سٲری ٲسِو اَصٕل پٲٹھۍ۔ بہٕ چھَس تُہٕنٛز کَشمیٖری ٹیٖچَر عصمت سُلطان۔ سٲنِس أزکِس موضوٗعَس چھُ ناو شیخُ العالم رحمتُہ اللہ۔ اَمیُک چھُ اَسہِ گۄڈنیُک حِصہٕ پوٚرمُت، آز پَرو أسۍ اَمکُے دوٚیِم حِصہٕ۔ شیخُ العالم رحمتُہ اللہ صٲبَن کیٛاہ اوس اَصلی ناو؟ شاباش، تِمَن اوس اَصلی ناو شیخ نوٗر الدیٖن، تہٕ پیارٕ سان ٲسِکھ وَنان نُندٕ۔ زامٕتۍ ٲسۍ کٔہمو گامَس منٛز، تہٕ أتھۍ گامَس منٛز بیٖٹھۍ أکِس گۄپھِ منٛز عبادت کَرنہِ۔ ییٚلہِ اَمہِ گۄپھِ نٮ۪بَر درٛایہِ عبادت کٔرِتھ، تِمو ہیٚچھنٲے لُکھ اِسلامُک، پَزرُک، مِلژارُک تہٕ سَمژارُک سبق۔ وۄنۍ پَرو أسۍ أزیُک پَنُن سبق۔ شیخُ العالم رحمتُہ اللہ صٲب ٲسۍ ظُلمَس تہٕ جبرَس خِلاف۔ تِم ٲسۍ غریٖبَن ہِنٛدۍ غمخوار، تِمو لوٚڑ تِمَن سارنٕے خِلاف یِم غریٖبَن ژھل کٔرِتھ لوٗٹان ٲسۍ، یعنی کہِ یِمَن اوس غریٖبَن سۭتۍ زیادٕ لگاو، یِم ٲسۍ تِمَن پَنُن حق دیٛاناوان، تِمَن سۭتۍ ٲسٕکھ نفرت اگر کانٛہہ غریٖبَس پٮ۪ٹھ ظُلم کَرِ ہا، ظٲلِم ٲسِکھ نہٕ پَسنٛد کیٚنٛہہ۔ تِمَن ٲس مٔکرٮ۪ن ہِنٛز سخ نفرت۔ مٔکٕرۍ گٔے یِم ڈانٛب چھِ لاگان، یعنی اَپُز چھِ لاگان۔ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ پَنُن روزگار پانہٕ کَماونُک تٲکیٖد کَران۔ یِم ٲسۍ لُکَن وَنان پانہٕ کٔرِو محنت تہٕ روزگار کَمٲیِو، یعنی پانَے چھےٚ محنت کَرٕنۍ، پانَے چھےٚ کٲم کَرٕنۍ تہٕ زینُن چھُ۔ لُکَن راحت واتناوٕنۍ ٲسۍ عبادت زانان، یعنی یِم ٲسۍ وَنان اگر أسۍ کٲنٛسہِ ہیٚلٕپ کَرو سُہ چھُ یِوان عبادتَس برابر ماننہٕ۔ وَتَن تہٕ وُڈرَن ٲسۍ کُلۍ لاگناوان یُتھ وَتہِ پَکوٕنۍ شُہُل کَرَن تہٕ مٮ۪وٕ کھٮ۪ن۔ یِم ٲسۍ وَتَن یعنی روڈ سایڈ یا کُنہِ کھُلہٕ مٲدانَس وٕچھان، یِم ٲسۍ تَمہِ سایڈٕ کُلۍ لاگناوان تاکہِ اگر کانٛہہ وَتہِ پَکوُن پَکہِ سُہ ہیٚکہِ تَتِنَس شُہُل کٔرِتھ، یعنی تھَکھ ہیٚکہِ کٔڑِتھ تہٕ شیڈ ہیٚکٮ۪س مِلِتھ، بیٚیہِ اگر بۄچھِ لَگٮ۪س سُہ ہیٚکہِ اَتِنَس بِہِتھ مٮ۪وٕ تہِ کھٮ۪تھ۔ تِمو ووٚن اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ۔ اَمیُک مطلب گوٚو ییٚلہِ کُلۍ آسَن تیٚلی ہیٚکہِ اَسہِ خوراک مِلِتھ، تیٚلہِ ہیٚکہِ اَسہِ کھٮ۪ن مِلِتھ۔ یہِ تھٲیزیو تُہۍ یاد، اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ۔ حضرتِ شیخُ العالمَن رحمتُہ اللہ علیہ بٲے پَنٕنۍ خیالات شعرَن منٛز، یِم تِہِنٛز سونٛچ ٲس، تِہِنٛدۍ تھاٹٕس ٲسۍ، تِم ٲسۍ تِم شعرَن منٛز باوان، لُکَن ٲسۍ وَنان۔ تِہِنٛدٮ۪ن شعرَن چھِ شِرِک وَنان۔ کیٛاہ چھِکھ وَنان؟ شِرِک۔ یِم شعر چھِ بے شُمار کٲشرٮ۪ن یاد، کٲشِر لُکَن چھِ یِم شعر یِہِنٛدۍ یاد گٔمٕتۍ۔ حضرتِ شیخُ العالم رحمتُہ اللہ علیہ چھِ کٲشِر زبٲنۍ ہِنٛدۍ عظیٖم شٲعر۔ تِم ٲسۍ اَکھ تَمَدُن ساز شخصیت۔ تَمَدُن ساز چھِ وَنان تٔمِس شخصَس ییٚمۍ اَسہِ کانٛہہ اَصٕل سبق ہیٚچھنومُت آسہِ۔ شیخُ العالم رحمتُہ اللہ علیہ سپدے 822 ہِجری 1438 عیٖسویَس منٛز رحمتِ حق، یعنی اَتھ تٲریٖخَس پٮ۪ٹھ گُزرے تِم۔ تِم آیہِ ژرارِ شریٖف دَفن کَرنہٕ، اَتہِ چھِ یِہٕنٛز زِیارت۔ پرٛٮ۪تھ برٛیسوارِ چھُ اَتہِ زِیارتَس پٮ۪ٹھ شَب لَگان۔ پرٛٮ۪تھ ؤریہِ چھُ شَتوُہ پوہ اَتہِ تِہنٛدِس عرسَس سٮ۪ٹھاہ عقیٖدت تہٕ چِکہٕ چاو سان مناونہٕ یِوان، یعنی ہر برٛٮ۪سوار چھُ اَتہِ شَب لَگان تہٕ بیٚیہِ چھُ آسان اَتہِ مٲلہٕ تہِ۔ اور چھِ کٔشیٖرِ ہِنٛدیو طرفاتو پٮ۪ٹھٕ پرٛٮ۪تھ مذہب سۭتۍ تعلُق تھاوَن وٲلۍ زٲیِر ژٔسِتھ یِوان، یعنی دوٗر دَراز علاقو پٮ۪ٹھ چھِ اور ہر کُنہِ مذہبٕکۍ لُکھ یِوان تہٕ عقیٖدت سان یِہُنٛد دۄہ مناوان۔ سٲنِس سبقَس اوس ناو شیخُ العالم رحمتُہ اللہ، یِم زَن تھدِ پایِکۍ بُزرگ ٲسۍ تہٕ نیک اِنسان ٲسۍ، یِمو واریاہ کیٚنٛہہ سبق ٲسۍ ہیٚچھنٲے۔ وۄمید چھِم تۄہہِ آسیو اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ بِہِو خۄدایَس حوال۔ اللہ حافِظ۔